السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس لۄکٹِس بَچَس مُتعلِق کَتھ، یُس زَن کُپوارِ چھُ اوسمُت روزان۔ دوستو، یہِ چھُ پٔتمیو شیٚیو دۄہو پٮ۪ٹھ مِسِنٛگ، وُنہِ چھَنہٕ پَے کینٛہہ کہِ یہِ چھا کٲنٛسہِ کِڈنیپ کوٚرمُت کِنہٕ یہِ چھُ بِچور روومُت۔ دوستو، أہٕنٛدۍ گَرِکۍ چھِ واریاہ زیادٕ پریشان۔ دوستو، پُلیٖس تہِ چھِ أمِس بَچَس ژھانٛڈان، لیکِن پٔتمیو شیٚیو دۄہو پٮ۪ٹھ چھُنہٕ یہِ وُنہِ أتھی لوٚگمُت کہِ یہِ ٲخٕر کار گوٚو تہٕ گوٚو کوٚت، یہِ چھا کٲنٛسہِ کِڈنیپ کوٚرمُت کِنہٕ یہِ چھُ مِسِنٛگ۔ دوستو، آز چھُ پُلیٖسَن اَتھ رِلیٹِڈ اَکھ سٹیٹمٮ۪نٛٹ دیُتمُت کہِ یُس اَسہِ اِنفارمیشَن دِیہِ کہِ یہِ بَچہٕ کَتہِ چھُ، تٔمِس دِمو أسۍ 1 لَچھ رۄپیہِ انعام۔ دوستو، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍزیو یِمَن سۭتۍ کنٹیکٹ، اگر تُہۍ یہِ کُنہِ جایہِ تہِ یہِ بَچہٕ وٕچھون۔ دوستو، مہربٲنی کٔرِتھ کٔرۍزیو یِمَن سۭتۍ کنٹیکٹ، تاکہِ أکِس لۄکٹِس بَچہٕ سٕنٛز زِندگی بَچہِ ہے۔ دوستو، پَیی چھَنہٕ سُہ کَتھ حالَس منٛز چھُ، سُہ کَتہِ چھُ وٕنکیٚس۔ دوستو، وٕنکیٚس چھُنہٕ ٹوٹلی پَیی یہِ بِچور کَتہِ چھُ۔ دوستو، اگر تُہۍ کُنہِ تہِ جایہِ وٕچھون، مہربٲنی کٔرِتھ کٔرۍزیو یِمَن سۭتۍ کنٹیکٹ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز۔ توٚتَس تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔